پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت چھُ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز امن واپسی ہُنٛد سراسر اپُز تہٕ بے بُنیاد پروپیگنڈ کران، ییٚلہِ زن مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز اصل صورت حال مودی حکوٗمتہٕ کہِ امن بحالی تہٕ حالات نارمل آسنہٕ کہِ میڈیا پروپیگنڈ مُہِمہِ نِش یکسر مُختٔلِف چھُ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ آز تہِ کٲشرٮ۪ن نوجوانن ہٕنٛز غمناک شہادتن ہُنٛد سلسلہٕ بدستور جٲری۔ بھارتی قٲبض فوجس ہرگاہ کٲشرٮ۪ن ہٕنٛز نسل کُشی باپتھ افسپا کِنۍ حد روٚس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، مگر 5 اگست سنہٕ 2019 کہِ اقدام پتہٕ ییٚمہِ انمان 10 لچھ قٲبض فوج چہِ تعینٲتی کِنۍ مقبوض جوٚم تہٕ کٔشیٖر عملاً أکِس بجہِ فوجی چھاونہِ منٛز تبدیل کرنہٕ آیہِ، تَمہِ کِنۍ چھِ کٲشرٮ۪ن ہُنٛد لسُن بسُن تہٕ آزادانہٕ ماحولس منٛز زِنٛدٕ روزُن تام سٮ۪ٹھاہ کرٛیوٗٹھ تہٕ مُشکِل بنیومُت۔ NIA، ED تہٕ SI ہِش بدنام زمان بھارتی تحقیقاتی ایجنسین ہٕنٛدۍ ذٔریعہٕ اپزن الزاماتن تحت گرفتٲرین تہٕ حریت پسند کٲشرٮ۪ن ہٕنٛز زٔمیٖن جائیداد ضبط کرنُک سلسلہٕ تہِ چھُ بدستور جٲری۔ مودی حکوٗمت چھِ نٔوۍ نٔوۍ یچھ تہٕ سامرٲجی قانوٗن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز نٲفذ کٔرِتھ کٲشرٮ۪ن سیٲسی، معٲشی تہٕ سمٲجی لحاظ بھارتُک دستِ نگر بناونٕکۍ اقدام تہِ کران۔ مگر امہِ باوجوٗد چھِ یہِ حقیٖقت تہٕ پزر پننہِ جایہِ بدستور موجوٗد زِ مودی حکوٗمت بھارتی فوج چہِ قتل و غارت گری تہٕ بھارتی تحقیقاتی ایجنسین ہٕنٛدۍ ذٔریعہٕ خوف و ہراس کِس ماحولس منٛز کٲشرٮ۪ن ہٕنٛز بے بسی تہٕ مجبوٗری ہٕنٛز خاموشی، یُس امن واپسی ہُنٛد رنگ دِنٕچ کوٗشش کران چھِ، سُہ چھُ میڈیا کِس حدس تام بھارتُک محض اکھ پروپیگنڈ۔ تِکیازِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز یِم کینٛہہ سٲدروار واقعات سپٕدۍ، تَمہِ کِنۍ درٛایہِ نہ صرف مودی حکوٗمتٕکۍ امہِ امن بحالی تہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ حالات پُرامن آسنہٕ کہِ اپُز بیانٕچ اصلیت نٔنۍ، بلکہِ ثٲبت سپُد زِ فوجی طاقتہٕ کہِ استعمال یا نام نہاد انتخابی ڈرامو ذٔریعہٕ ہیٚکہِ نہٕ کُنہِ تہِ صوٗرتہٕ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز پائیدار امن قٲیِم سپدِتھ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز پائیدار امن قٲیِم کرنُک وٲحد طریٖقہٕ چھُ کٲشرٮ۪ن حقِ خود ارادیت کِس عالمی اصوٗلس تحت پننہِ مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم کرُن۔ یوٚتام نہٕ کٲشرٮ۪ن حقِ خود ارادیت حٲصِل سپدِ، کٲشِرۍ تھاوَن بھارتی جبری غلٲمی خلاف عسکری، سیٲسی تہٕ سفارتی سطحس پٮ۪ٹھ پنٕنۍ جدوجہد پرٛٮ۪تھ صوٗرتہٕ جٲری۔